تَمہِ پَتہٕ وٕچھِو تُہۍ تِم کٕم کامہِ چھِ کَران۔ فرقٕے چھَنہٕ باسان اَسہِ أکِس غیر اِسلٲمی جوانَس تہٕ أکِس اِسلٲمی جوانَس۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ یَتھ چَنلہِ منٛز۔ یِتھ کٔنۍ زَن تۄہہِ وٕچھِو کہِ چَنلہِ چھُ ناو چینج گوٚمُت، اَتھ چھِ وجوٗہات کینٛہہ آسان۔ اِنسان چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ کانٛہہ کٲم، کانٛہہ ایٚکشَن نِوان کِہیٖنۍ۔ یوٚتام نہٕ کینٛہہ وجہ گژھِ، توٚتام چھُنہٕ کٕہٕنۍ ایٚکشَن گژھان۔ اِنشاء اللہ کَرو تۄہہِ عزیٖزَن منٛز تہِ سۄ کَتھ کہِ اَسہِ کیٛازِ کٔر چَنلہِ ناو چینج، مےٚ کیٛازِ تھوٚو واپَس پَنُن ناو اَتھ۔ اَتھ چھُ وجہ، اِنشاء اللہ کَرو واریاہ جلد سُہ وجہ تہِ تۄہہِ نِش بیان۔ فعلاً، یِتھ کٔنۍ زَن پَتھ کُنَتھ مےٚ اَکہِ لَٹہِ پوسٹ اوس ترٛوومُت، أسۍ کٕم کَتھٕ کَرو۔ لہذا تَتھ منٛز اوس اَکھ پوسٹ یہِ تہِ آمُت کہِ أسۍ چھِ سمٲجی طور واریاہ پَتھ۔ سماجی طور یَژھان کینٛہہ کَتھٕ گژھنہِ یا أسۍ یَتھ سماجَس منٛز زِندگی گُزاران چھِ، یہِ سماج کیُتھ گژھِ ہے آسُن، اَسہِ کیٛاہ پَزِ کَرُن، أسۍ کیٛاہ چھِ کَران اَتھ منٛز، یا أسۍ کٕمَن مُصیٖبتَن منٛز چھِ گِرفتار وٕنکیٚنَس، یِمَن کَتھَن منٛز مُتعلِق کَرو کینٛہہ کَتھٕ أسۍ۔ تہٕ أزیُک یُس زَن یہِ ٹاپِک آسہِ، اِنشاء اللہ، یہِ آسہِ یِمنٕے مُتعلِق۔ اَمہِ برونٛٹھ کہِ أسۍ کَرو پَنُن أزیُک ٹاپِک سٹارٹ، تۄہہِ عزیٖزَن چھِ یِوان درخواست کرنہٕ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، چَنل کٔرِو سبسکرایب، ویٖڈیو کٔرِو لایِک، بیٚیہِ کٔرِو پنٛنٮ۪ن یارَن دوستَن سۭتۍ شِیر۔ تہٕ چلو بَڑو أزکِس ویٖڈیووَس کُنَتھ۔ آز چھِ اَسہِ کینٛہہ کَتھ کَرنہِ أتھۍ مُتعلِق، سون یہِ سماج، سون یَتھ منٛز أسۍ زِندگی گُزاران چھِ، یہِ کیٛاہ چھُ؟ خاص کر أسۍ کَرو تَتھ مُتعلِق کَتھ، یُس زَن سماج، یُس زَن سوسایٹی، یُس زَن مُلُک، اِسلٲمی مُلُک چھُنہٕ۔ اگر اَکھ سماج اِسلٲمی مُلُک آسہِ ہا، تَتہِ چھُ آسان اِسلامُک اِمپرٛیشَن۔ وۄنۍ ییٚلہِ نہٕ اِسلٲمی مُلُک آسہِ کِہیٖنۍ، تَتہِ چھُنہٕ اِسلامُک اِمپرٛیشَن آسان۔ مثلاً، تۄہہِ وَنہٕ بہٕ کَتھ، اَکھ اِنسان چھُ مثال کے طور پر ایرانَس منٛز زِندگی گُزاران۔ ایرانَس منٛز زِندگی گُزارنہٕ پَتہٕ پرٛٮ۪تھ کانٛہہ اَتیُک اِنسان وَنہِ، تیُتھ بَنہٕ ہا بہٕ، یُس اَتہِ کانٛہہ پٔرسٕنیلٹی آسہِ ایرانَس منٛز۔ ہاں، ایرانُک پرٛٮ۪تھ کانٛہہ نفر وَنہِ، بہٕ بَنہٕ تیُتھ، یُتھ ایرانَس منٛز کانٛہہ پٔرسٕنیلٹی آسہِ۔ وۄنۍ اگر کانٛہہ اِنسان أکِس کٲفِر مُلکَس منٛز روزان آسہِ، أکِس غیر اِسلامی مُلکَس منٛز روزان آسہِ، تَتیُک اَکھ نفر، چاہے سُہ پَتہٕ مُسلمان ٲسۍتَن، چاہے بدل کانٛہہ ٲسۍتَن، یِمَن ہُنٛد زیادٕ پَہَم اِمپرٛیشَن چھُ آسان اَمہِ کُفرُک۔ ٹھیٖک؟ اِمپرٛیشَن کیٛازِ چھُ آسان، یہِ تہِ وَنہٕ بہٕ، کیٛازِ چھُ آسان یہِ چیٖز۔ گوٚو، اَتیُک یہِ اَکھ لٔڑکہٕ، اَتیُک یہِ اَکھ جوان چھُ ہمیشہِ وَنان، بہٕ بَنہٕ تیُتھ، یُتھ اَمہِ غیر مُلکُک کانٛہہ سیلِبرِٹی آسان چھُ۔ وٕنکیٚن چھِ سٲنۍ حالت سۄے۔ اَسہِ منٛز اگر کانٛہہ وَنان چھُ، یا وَنہِ سُہ بہٕ بَنہٕ کٲنٛسہِ سِنٛگرَس ہیوٗ، نَتہٕ وَنہِ سُہ بہٕ بَنہٕ کٲنٛسہِ ایٚکٹرَس ہیوٗ، یا وَنہِ سُہ بدل کٲنٛسہِ اَتِچ سیلِبرِٹی یۄس آسہِ غیر اِسلامی مُلکٕچ۔ خیر، یِم چھِ وجوٗہات۔ اَسہِ منٛز چھِ وٕنکیٚنَس تیٖتیٛاہ مُصیٖبت یِم زَن اَسہِ پٮ۪ٹھ چھِ عٲیِد۔ مثلاً، اگر نہٕ أسۍ صحیح طور پر استعمال کَرو، فیس بُک چھُ اَسہِ خٲطرٕ مُصیٖبت۔ اگر نہٕ أسۍ صحیح طور پر استعمال کَرو، یوٗٹیوٗب چھُ اَسہِ خٲطرٕ مُصیٖبت۔ اگر نہٕ أسۍ صحیح طور پر استعمال کَرو، اَکھ اِنٹرنیٹ تہِ چھُ اَسہِ خٲطرٕ مُصیٖبت، سٲنِس سماجَس خٲطرٕ مُصیٖبت۔ تُہۍ وٕچھِو، وٕنکیٚنَس ہِندُستانَس منٛز کۭژاہ کامہِ چھےٚ گژھان۔ وٕنکیٚنَس ہِندُستانَس منٛز کیٛاہ، پوٗرٕ دُنیاہَس منٛز اَکھ غیر اِسلٲمی مُلک کۭژاہ کامہِ چھِ کَران۔ کَمہِ خٲطرٕ؟ أکِس غیر اِسلٲمی مُلکَس، أکِس اِسلٲمی دُشمَنَس ییٖژاہ کامہِ کَرنہِ چھِ، کیٛازِ چھِس کَرنہِ؟ وجہ کیٛاہ چھُ ییٖژاہ کامہِ کَرنہٕ خٲطرٕ؟ اَتھ چھُ وجہ کیٛاہ؟ ہم چھِ یِمَن پَنُن اَکھ سپورٹ میلان، اِکنامِکلی سپورٹ۔ دوٚیِم سپورٹ کیٛاہ چھُ یِمَن میلان؟ یِمَن ہُنٛد اَکھ مین مقصد چھُ آسان، سُہ چھُ آسان أکِس اِسلٲمی جوانَس حملہٕ کَرُن، أکِس اِسلٲمی سوسایٹی اَٹیک کَرُن۔ لہذا وٕنکیٚنَس ییٖژاہ کامہِ تہِ گژھان چھِ غیر اِسلامی طرفہٕ، اِسلام کیو دُشمنو ہٕنٛدِ طرفہٕ، تِہُنٛد اَکُے مقصد چھُ آسان أکِس جوان سُنٛد ذہن تبدیٖل کَرُن، چون تہٕ میون ذہن تبدیٖل کَرُن۔ سون سماج کَتھ منٛز وٕنکیٚس زِندگی گُزاران؟ شیطانَن وَنے تِمَن دۄہَن، خۄدایا، ژٕ ترٛاو مےٚ زِندٕ، چٲنۍ یِم تمام جوان آسَن، چٲنۍ یِم تمام مؤمنیٖن آسَن، تِم پھِرَکھ بہٕ پانَس کُنَتھ۔ مگر وٕنکیٚنَس وٕچھِو تُہۍ شیطانَن ہٕنٛدۍ یِمَے چیلہٕ، یِم زَن وٕنکیٚنَس دُنیاہَس منٛز وجوٗدَس چھِ، یِم تہِ چھِ سۄے اَکھ کٲم کَران۔ یِتھ کٔنۍ شیطانَن تَمہِ دۄہ خۄدایَس ووٚن، چٲنۍ جوان، چٲنۍ مؤمن پھِرَکھ بہٕ پانَس کُنَتھ، سۄ کٲم چھِ وٕنکیٚس یِم کَران۔ لہذا أکِس جوانَس چھُ ہوشیار روزُن، أکِس جوانَس چھُ خبردار روزُن، خاص کر أکِس اِسلٲمی جوانَس، خاص کر أکِس تٔمِس جوانَس یُس اِسلامَس سۭتۍ پَنُن ربط آسہِ تھاوان، خاص کر أکِس تٔمِس جوانَس یُس اِسلام کِس دٲیرَس منٛز زِندگی گُزاران آسہِ۔ ژٕ تہٕ بہٕ چھِ أکِس اِسلٲمی دٲیرَس منٛز زندگی گُزاران۔ گوٚو، اَسہِ چھُنہ یہِ گۄڈٕ وٕچھُن کہِ اِسلام کِتھ کٔنۍ چھِ مےٚ وَنان زندگی گُزارٕنۍ، تِتھ کٔنۍ گُزارٕ بہٕ زندگی۔ یِتھَے کٔنٮ۪تھ اَکہِ دۄہ ووٚنُکھ بہلول دانا، اِمامِ صادق علیہ السلام سُنٛد اَکھ شاگِرد اوس بہلول دانا۔ أمِس ووٚنُکھ، دوٚپہَس، بہلول، اَسہِ وَن تہٕ زندگی منٛز چھا اَسہِ دیٖن ضروٗری کِنہٕ اَسہِ چھُ دُنیا ضروٗری؟ بہلوٗلَس اوس اَکھ آسہٕ آسان اَتھَس کٮ۪تھ۔ أمۍ ترٛوو یِہوٚے آسہٕ پَتھر، تُلُن أکہِ سایڈٕ، بیٛاکھ سایڈ روٗد پَتھر، تُلُن بیٚیہِ سایڈٕ، بیٛاکھ سایڈ روٗد پَتھر۔ بہلول ووٚتھ تہٕ درٛاو۔ یِم لوٗکھ گٔے پریشان، أمۍ کیٛاہ کوٚر؟ اَسہِ أمِس مِثال مٔنٛجۍ، یہِ کیٛاہ اَسہِ دِوان؟ اَسہِ أمِس نصیحت مٔنٛجۍ، یہِ کیٛاہ اَسہِ دِوان؟ گٔیَس گَرٕ، دوٚپہَس، بہلول، اَسہِ سَمجھاو، دُنیا چھا ضروٗری کِنہٕ دیٖن چھُ ضروٗری؟ بہلول چھُس واپَس وَنان، دَپان چھُس، اگر بہٕ دُنیا تُلَن، دیٖن چھُ پٮ۪وان أتی۔ اگر بہٕ دیٖن تُلَن، دُنیا چھُ پٮ۪وان أتی۔ لہذا أکِس اِنسانَس خٲطرٕ چھُ ضروٗری، أمِس چھُ دُنیا تہِ پَکناوُن، أمِس چھُ دیٖن تہِ پَکناوُن۔ أمِس کیٛاہ چھُ کَرُن؟ دیٖن تہِ چھُس تُلُن، دُنیا تہِ چھُس تُلُن، دُشوَے چھُس تُلٕنۍ تہٕ پَکناوٕنۍ پانَس سۭتۍ۔ مگر أمِس چھُنہٕ یہِ کینٛہہ، دیٖن پَکنایہِ دُنیہچہِ وَتہِ، یِتھ کٔنۍ دُنیا وَنٮ۪س، تِتھ کٔنۍ پَکنایہِ دیٖن۔ نہ، بلکہِ أمِس چھُ دُنیا پَکناوُن دیٖنچہِ وَتہِ۔ کیٛازِ؟ سون اِسلام، سون دیٖن چھُ سُہ اَکھ دیٖن، یَتھ منٛز ژےٚ، یعنی یَتھ منٛز ژےٚ بیت الخلاہَس منٛز بیٚہن پٮ۪ٹھ رٲژ ہٕنٛز شاہ والنَس کھالنَس تام احکام بیان چھِ آمٕتۍ کرنہٕ۔ أمۍ چھُے نہٕ دُنیاہُک کانٛہہ تہِ کوٗن ژےٚ یَلہٕ ترٛوومُت، أمۍ چھُے نہٕ دُنیاہُک کانٛہہ تہِ حصہٕ ژےٚ یَلہٕ ترٛوومُت کِہیٖنۍ۔ یعنی دُنیاہَس منٛز پرٛٮ۪تھ کانٛہہ کٲم یۄس ژٕ کَرَکھ، سۄ چھے أمۍ اِسلامَن ژےٚ ؤنۍمٕژ۔ لہذا أکِس اِنسانَس چھُ سونٛچُن، أکِس اِنسانَس چھُ سَمجھُن، اگر مےٚ دیٖنَن ییٖژاہ وسیع، اگر میون دیٖن یوٗتاہ وسیع چھُ، بہٕ کیٛازِ چھُس اَمہِ دیٖن نِش منحرف گژھان؟ بہٕ کیٛازِ چھُس اَمہِ دیٖن نِش پَتھ ہٹان؟ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پٮ۪ٹھ چھُ یہِ فرض یہِ سَمجھُن کہِ کیٛازِ چھُس بہٕ اَمہِ دیٖن نِش پَتھ ہٹان، اگر میون دیٖن یوٗتاہ وسیع چھُ۔ کانٛہہ دُنیاہَس منٛز چھا کانٛہہ دیٖن یوٗتاہ وسیع یُس ییٖتیٛاہ احکام وَنان چھِ، ییٚمۍ نہٕ زندگی ہُنٛد کانٛہہ شعبہٕ ژےٚ یَلہٕ ترٛوومُت چھُے؟ نہ، کٕہٕنۍ چھُنہٕ، سوائے اِسلام۔ اِسلام چھُ سُہ اَکھ دیٖن، ییٚمۍ نہٕ کانٛہہ حصہٕ ژےٚ دیٖنُک یَلہٕ چھُے ترٛوومُت، ییٚمۍ نہٕ کانٛہہ حصہٕ ژےٚ دُنیاہُک یَلہٕ چھُے ترٛوومُت۔ لہذا أکِس جوانَس چھُنہ سَمجھُن کہِ بہٕ یَتھ زندگی منٛز، بہٕ یَتھ دُنیاہَس منٛز زندگی گُزاران چھُس، مےٚ کیٛاہ مقصد چھُ یَتھ منٛز؟ خاص کر تٔمِس أکِس جوانَس یُس غیر اِسلامی مُلکَس منٛز زندگی گُزاران آسہِ، أمِس پٮ۪ٹھ چھِ زیادَے پَہمَتھ آسان یِم دُشمَن، أمِس پٮ۪ٹھ چھِ زیادَے پَہمَتھ ذِمہٕ دٲری آسان۔ یُس اِسلٲمی مُلکَس منٛز چھِ آسان، أمِس پٮ۪ٹھ چھِ کَم ذِمہٕ دٲری، کیٛازِ اِسلٲمی مُلکَس منٛز چھِ تیٖژاہ زیادٕ ذِمہٕ دٲری تہِ چھَنہٕ کینٛہہ۔ البتہ یُس غیر اِسلامی مُلکَس منٛز آسہِ، أمِس چھُ ہم پَنُن عزت بَچاوُن، ہم قومُک عزت بَچاوُن، ہم دیٖنُک عزت بَچاوُن۔ تُہۍ وٕچھِو أمِس پٮ۪ٹھ کۭژاہ پابندی چھےٚ تہٕ أمِس پٮ۪ٹھ کۭتیٛاہ فرٲیض چھِ وٲجِب۔ مگر أزیُک جوان، سون جوان، یُس اَتھ غیر اِسلامی مُلکَس منٛز بَسان چھُ، تَمہِ پَتہٕ وٕچھِو تُہۍ تِم کٕم کامہِ چھِ کَران۔ فرقٕے چھَنہٕ باسان اَسہِ أکِس غیر اِسلامی جوانَس تہٕ أکِس اِسلٲمی جوانَس۔ کم از کم اِنسانَس پَزِ پانَس شعوٗر اَنُن، اِنسانَس پَزِ پانَس چینج اَنٕنۍ، تبدیٖلی اَنٕنۍ، تاکہِ فِکرِ گژھِ تَرُن، یہِ جوان چھا اِسلٲمی جوان کِنہٕ یہِ جوان چھِ غیر اِسلٲمی جوان، یہِ جوان چھا اِسلامَس پٮ۪ٹھ پَکان کِنہٕ یہِ چھِ غیر اِسلامَس پٮ۪ٹھ پَکان، یہِ جوان چھا سُے جوان یُس جوان امیر المؤمنین یَژھان اوس، کِنہٕ یہِ جوان چھُ سُہ جوان یُس جوان شیطان وَنان اوس خۄدایَس، بہٕ پھِرَن پانَس کُنَتھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس دعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.